اِنسان چھُ کُنہِ ساتہٕ أسۍ تہِ وَسان دَپان یِمن سانہِ ماجہِ بیٚنہِ کیاہ گوٚو، یِم پَچہِ دیٖنَس پٮ۪ٹھ، مَگر کیاہ یوٗت چھا یِمو گۄناہ کوٚرمُت کہِ أمِس دیٖندارَس، أمِس نقلی دیٖندارَس لٔج یہِ، أمۍ تُل فان أمِس، أمۍ کوٚر أمِس زِندگی. اور باجہِ چھِ کُنہِ ساتہٕ وَنان تہِ یہِ پَتہٕ یہِ موج بیٚنہِ وَدان وَدان، دَپان أمۍ حظ کوٚر میون ٲخرَت تہِ تَباہ، کَری خانٛدار کَرِ نہ ٲخرَت تَباہ أمِس پَتہٕ، مےٚ نہ حظ چھُنہٕ سکوٗنٕے آسان، بہٕ حظ نٮ۪ماز پَران، مےٚ نہ حظ چھُنہٕ اَکھ رکعت روزان یاد بہٕ کیاہ چھُس پَران، کیازِ ییٚلہِ نہٕ أمِس نہٕ سکوٗنٕے دیُت، ییٚلہِ نہٕ ژےٚ سَمجھوتھٕے پَنُن گَرَس منٛز اَمن اَمانٕے تھووُتھ کیٚنٛہہ، ییٚلہِ نہٕ ژٕ تورُے فِکرے کیاہ پَزِ کَرُن، أمۍ سٕنٛز موج آسان أمِس بار بار وَنان، گَرٕ گٔیَکھ دَہہِ لَٹہِ اَکھ بٲگِر کھٔنۍ تہِ أنِتھ نہٕ کیٚنٛہہ، ژٕ چھُکھ وٕچھان آسان اموٗٹ سٕے پٲٹھۍ، کیاہ بٲگِر کھٔنۍ کیُتھ کٕمَن، کیاہ چھُکھ ژھانڈان ژٕ، ژےٚ زٲے بَچہِ ژےٚ کٔرٕتھ نہٕ دعوتھٕے، ژےٚ گٔے ہُہ چیٖز تہٕ آز چھِ بَچہِ زیُن مُصیٖبت بَنومُت لوکو، بَچہِ زاو زاو أمِس زَنہِ زَنہٕ، یُس ژےٚ لٔڑکہٕ چھُے تَس زاو نہٕ یہِ کیٚنٛہہ، آپریشنَس لَگہِ پونٛسہٕ سُہ گژھِ دِنۍ کورِ ہُنٛد مول، یہِ کیاہ سَنا مطلب چھُ، پَتہٕ گژھِ ٹھِکہٕ ٹھاو چَکہٕ چاو سان پرٛژھُن ژےٚ دعوتَس دَہَن وُہَن تٕرٛہَن نَفرَن، یہِ گژھِ کَرُن کورِ مول، یہِ کیاہ دٔلیٖلا، پَتہٕ گژھِ شُرِس اَنُن لَچھَس رۄپیَس پَلو، یہِ گژھِ اَنُن کورِ مول، پَتہٕ گژھِ آسُن یِمَن گِفٹ اورٕ یِوُن رۄپیہِ لَچھَس، یہِ گژھِ آسُن کورِ مول، یہِ کیاہ دٔلیٖل، أمۍ چھِ کوٗر دِژمٕژ چٲنِس لٔڑکَن نِکاحَن کِنہٕ پَنُن پان سورُے خانٛدان چھُنہٕ پوٚنمُت، ساسہٕ بٔدۍ رسوٗمات، اور دیٖندار بہٕ چھُسو وَنان ہُشار گٔژھِو، سَنان ٲسِو پَنٕنِس گَرَس، تۄہہِ برونٛہہ کَنہِ ما چھِ تِم کامہِ گژھان یِم مُزِر چھِ، تُہۍ چھُو تَماش وٕچھان، یہِ چھُنہٕ یہِ طٔریٖقہٕ کیٚنٛہہ، کُنہِ جایہِ وٕچھ نہٕ کٲنٛسہِ کورِ دوٚپُکھ أمِس چھُ آز گَرٕ گژھُن تَلا أمِس دِمو کیٚنٛہہ ساس سۭتۍ، کُنہِ جایہِ وٕچھا یہِ، ییٚلہِ یہِ اورٕ یی بَس اورٕ گژھن آسٕنۍ بٔڑ بارٕ، یُتھُے وٕچھان چھِ یہِ موج بیٚنہِ أمۍ سُنٛد مول اورٕ آیہِ زٕ ترٛےٚ گاٹہٕ دَپان آ ووتمُت چھُ کیٛاہ تھانۍ، وٕچھُن ٹرٛنٛکہٕ بوٚڑ بار آ دَپان کیٛاہ تھانۍ چھِ، کیٛاہ چھُکھ ژٕ کَتھ چھُکھ ژٕ زاگان، یِم رسوٗمات کۭتۍ چھِ، شُر زٮ۪نہٕ پٮ۪ٹھ أمۍ سٕنٛدِس گَرَس منٛز واپَس یِنہٕ تٲنۍ، بیٚیہِ ییٚمہِ دۄہ یہِ کوٗر پَتہٕ واپَس یی، اَکھ رُچھُن أمۍ سُنٛد شُر، اَکھ بوٚر أمۍ سُنٛد خرچہِ ژورُے کیٚنٛہہ خرٕچ بوٚر کورِ مٲلۍ، بَتہٕ کھیٛانٲو کورِ مٲلۍ ییٖتِس کالَس، سورُے کیٚنٛہہ کوٚر کورِ مٲلۍ، وۄنۍ یُتھُے کورِ مول یُتھُے یہِ کوٗر گَرٕ سوزِ ہے واپَس، وۄنۍ گژھن نَفر زٕ ہَتھ آسٕنۍ تِم، گۄڈنٮ۪تھ گژھن دعوت یِم کَرٕنۍ، پَتہٕ یِن ہورٕ خانٛدرٕ وِزِ کیٛاہ دوٚپُن، خانٛدرٕ وِزِ دوٚپُن مولوی صٲبَس سُہ زوٗنُن بیکل، دوٚپُن ہے مےٚ حظ چھِ نِکاح کَرُن، یہِ حظ کَرو مسجِد منٛز، کھٔزٕر زٕ چھِ بَس بٲگرٕنۍ بَس، یِم ٲسیٛا لُکَن ہاونہٕ خٲطرٕ کھٔزٕر زٕ، ہُمہِ ساتہٕ کوٚت گوٚوکھ وۄنۍ، وۄنۍ چھُکھا لَچھ بُدُے رَٹان، اوٚتُے روٚٹُس نہٕ تَمہِ ساتہٕ ہومُت لُکَن، مےٚ کوٚرمو خانٛدر ریڈوَس پٮ۪ٹھ تہٕ ٹی وی یَس پٮ۪ٹھ، تی چھِ حظ آزٕ، فلٲنی ڈاکٹر صٲبَن کوٚر خانٛدر، فلٲنی اِنجیٖنَر صٲبَن کوٚر خانٛدر فلٲنی زَنہِ سۭتۍ صرف ساس رۄپیہِ مَہر، تَس زَنہِ پرٛژھتو پَتہٕ دۄیہِ وٕہٕرۍ، دوٚپ ژےٚ ساس رۄپیہِ ژےٚ مَہر بَریٛا، ژےٚ کوتاہ بوٚرُتھ تَتھ پٮ۪ٹھ، دوٚپمَس مےٚ حظ بوٚر، پنٛژاہ لَچھ آسنَم بٔرمٕتۍ، ایک مِنٹ آپ ایسے ہی جا رہے ہیں، اتنی محنت سے ویڈیو بنائی ہے، ایک لائک تو بنتا ہے نا، اور دوسرا یہ کہ آپ ہمیں اتنی بڑی دنیا میں دوبارہ کیسے ڈھونڈیں گے، تو اس کا حل یہ ہے کہ آپ ہمارے چینل کو سبسکرائب کر لیجئے اور اس بیل کے آئیکن کو کلک کر دیجئے، اس طرح ہمارے آنے والی تمام ویڈیوز آپ تک پہنچتی رہیں گی، ارے ارے ڈریے مت، یہ بالکل فری ہے۔